السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ برٛونٛہہ کِنۍ کرٕ بہٕ اکھ وائرل ویڈیو کلپ شو، یُس زن آیہِ ڈسٹرکٹ بارہمولہ پٮ۪ٹھ۔ چوٗنٛکہِ تۄہہِ آسیو پتہ تتہِ کُس انسیڈنٹ سپدیو راتھ، یعنی سیرت جانہِ پتہٕ بیٚیہِ أکۍ کورِ تُل سیم قدم، یہِ سیرت جانن کرے تی کوٚر تٔمۍ تہِ، یعنی پننہِ زندگی کٔرٕن ختم۔ تۄہہِ برٛونٛہہ کِنۍ کرٕ بہٕ أمِس کورِ ہٕنٛز گرِکٮ۪ن ہٕنٛز ویڈیو کلپ شو، یعنی تِم کیٛاہ چھِ اتھ بارس منٛز ونان، تِہُنٛد ونُن کیٛاہ چھُ اتھ بارس منٛز۔ چوٗنٛکہِ تۄہہِ آسیو پتہ سیرت جانٕنۍ باڈی تہِ چھِنہٕ وۄنۍ اتھِ لگان۔ تقریباً گٔے 24-25 دۄہ۔ یہِ ویڈیو کلپ ہاونہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق مزید کتھ۔ دوٚپ مےٚ، پاپا، مےٚ چھُنہٕ پھٮ۪رن کینٛہہ، بہٕ اَنہٕ ہا پھٮ۪رن۔ گوٚبرا، کوتاہ چھُ ضوٚرَتھ؟ دوٚپُن، مےٚ چھِ رۄپیہِ 1000 ضوٚرَتھ۔ مےٚ حظ کوٚڑ رۄپیہِ 1000، بہٕ چھُس مُزُر بابا۔ مگر مےٚ ٲس نہٕ بٔچی وٕنیُک تام تھٲومٕژ کُنہِ چیٖزٕچ پٔٹۍ کٔمی۔ تہٕ مےٚ حظ کوٚڑ رۄپیہِ 1000، مےٚ دیُتمَس، گوٚبرا، گژھ اَن کیٛاہ چھُے اَنُن۔ یہِ حظ درٛاے 1 بجہِ، بہٕ حظ اوسُس بٮ۪مار، بہٕ اوسُس بِستَرَس لٲرِتھ۔ أمۍ حظ دِژ مےٚ صُبحٲے اَصٕل پٲٹھۍ چاے واے۔ پانہٕ حظ درٛاے 1 بجہِ بٲگۍ، ماجہِ دیُتُن اَصٕل پٲٹھۍ رۄخصت، بہٕ گوس بۄن پَلو اَننہِ۔ ییٚلہِ بہٕ گوس پَلو اَننہِ، مےٚ کوٚرمَس ٹھیٖک پٲٹھۍ حظ، نیر خۄدایَس حوالہٕ، اَن پَلو۔ 1 بجہِ حظ کھٔژ یہِ واپَس تہٕ یہِ ژاے کَمرَس پنٛنِس منٛز، ماجہِ کوٚرُن آلو۔ مٔمی، وَلہٕ یوٗر تہٕ بہٕ وٕچھِ یہِ کیُتھ گژھِ۔ یہِ حظ ژاے پنٛنِس کَمرَس منٛز، أمۍ وٕچھ یہِ بٔنیان لٲگِتھ، یہِ گٔیَس تھوڑا بہت حظ تنٛگ۔ أمۍ دوٚپ ماجہِ، دوٚپُن، بہٕ لاگہٕ نہٕ یہِ کِہیٖنۍ، یہِ گٔے مےٚ تنٛگ۔ یہِ گوس بیٚیہِ واپَس، أمۍ مون نہٕ وَسُن۔ بۄن حظ گوس یہِ بیٚیہِ تہٕ ماجہِ وَنیٛاس، گۄڈٕ کھےٚ بَتہٕ، أمۍ دوٚپ، نہ، سُہ گژھِ بنٛد۔ یہِ گٔے بنٛد۔ کیٛاہ؟ یہِ حظ گوٚژھ بۄن۔ تہٕ البتہ أمِس اوس اَکُے چیٖز، کُنہِ چیٖزٕچ ٲس نہٕ أمِس کٔمی۔ أمِس حظ اوس بٲے تہِ، گۄبرِ پوت اوس أمِس۔ یہِ حظ ہٲو اَسہِ پیٖرَن تہِ۔ پیٖرو تہِ حظ ووٚن أمِس تھوڑا گۄبریُک۔ أمِس اگر وَسان آسہِ کُنہِ ساتہٕ بۄن شۄن، أمِس گژھِ کانٛہہ گرٕ منٛز سوزُن۔ اَسہِ حظ پَنٕنۍ گۄڈٕنِکۍ چکرَس اوس أمِس پِتُر بوے۔ دوٚیمہِ چکرَس گوٚژھ یہِ پانَے سۭتۍ، مےٚ حظ درٛاے أمِس پِتُر بوے بیٚیِس سۭتۍ۔ بہٕ حظ روٗدُس تٔتھۍ شکَس منٛز۔ تِمَن تہِ تھوٚوُم نہٕ پَے پَتہ کِہیٖنۍ، یہِ حظ گٔے پانَے۔ کینٛہہ چیٖز چھُنہٕ۔ نہ، کِہیٖنۍ نہٕ۔ یہِ منٛگان، بٲیِس یہِ منٛگان اوس، سُہ حظ اوسُس دِوان۔ پِتٕر باین یہِ منٛگان، سُہ اوس دِوان۔ پِتٕر زٕ چھِ آسان، اَکھ یُس مُزُر بابا تٔمِس منٛگان اوس، سُہ اوس دِوان۔ بیٛاکھ چھُ تھوڑا بہت SRKیَس پٮ۪ٹھ لوٚگمُت حظ مُلٲزِم، سُہ یہِ منٛگان اوس، سُہ اوس دِوان۔ أمِس اوس نہٕ کُنہِ چیٖزٕچ تنٛگی۔ اَسہِ چھِنہٕ کُنے چیٖزٕچ ضروٗرت۔ أسۍ چھِ منٛگان پاک پروردِگارَس، آبہٕ منٛز گژھِ ہے ہیوٚر، ہیوٚر کَن أسۍ وَسہِ ہے، بُتھ وٕچھو أسۍ أمِس، أسۍ کَرو مِژِ ماجہِ حوالہٕ۔ بَس، أسۍ کَرو مِژِ ماجہِ حوالہٕ۔ اَسہِ چھِ کِہیٖنۍ ضروٗرت۔ خۄدایَن سوٗزمُت سٮ۪ٹھاہ۔ أسۍ چھِ ییٚتہِ یِتھ پٲٹھۍ کران، اَسہِ گژھِ ہے خٲلی رۄب العالمیٖن سوزُن أمِس واپس۔ ٹرٛک حظ بٔرۍ بٔرۍ۔ تِم کُس لاگٮ۪س؟ یِہے اَسہِ گژھِ ہے سوزُن رۄب العالمیٖن واپس، بس۔ یِہے اَکھ کوٗر۔ باقٕے چھُنہٕ اَسہِ کِہیٖنۍ ضروٗرت۔ بس باقٕے چھِ تۄہہِ سارنٕے معٲفی منٛگان، یِم بیٚنہِ آیہِ، یِمَن چھِ أسۍ معٲفی منٛگان۔ بس، اَسہِ چھُنہٕ کِہیٖنۍ ضروٗرت، اَسہِ چھُنہٕ بیٚیہِ کٲنٛسے کینٛہہ وَنُن۔ اوکے، بس۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، اوترٕ پٮ۪ٹھ کۭتیاہ سپدے یِتھی واقعہ سٲنِس کشمیٖرس منٛز، یعنی سیرت جان پتہٕ راتھ بیٚیہِ کورِ، أمۍ سٕنٛز باڈی چھِنہٕ وٕنہِ تہِ گژھان ریسکیو کِہیٖنۍ، یعنی أمۍ سٕنٛز باڈی چھِنہٕ اَتھِ لگان کِہیٖنۍ۔ تَتہِ چھِ وٕنکیٚنَس واریاہ لوکلز تہِ، واریاہ ٹیٖم تہِ چھِ تور آمژٕ، مگر أمۍ سٕنٛز باڈی چھِنہٕ وٕنہِ اَتھِ لگان کِہیٖنۍ۔ میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے رِکویسٹ، یعنی ویٖڈیو بناونُک مقصد چھُ یِہوٚے، مہربٲنی کٔرِتھ اگر کٲنٛسہِ تہِ کانٛہہ تہِ ڈِپریشن آسہِ، کُنہِ تہِ چیٖزس منٛز آسہِ مُبتلا گوٚمُت، سُہ گژھِ پننٮ۪ن فرینڈن یعنی یار دوستن سۭتۍ کتھ کرُن۔ میانہِ حساب دِن نہٕ تِم تٔمِس زٕہٕنۍ کانٛہہ غلط مشورٕ۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔